ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله رب العالمين، على من كان نبيا وآدم بين الماء والطين، وعلى آله وأصحابه أجمعين، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال الله تبارك وتعالى في مقام آخر: بسم الله الرحمن الرحيم. ثم لتسألن يومئذ عن النعيم. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرن محبت سان، اللهم صل على سيدنا، أصحاب سيدنا محمد وبارك وسلم عليه، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مدنی، مدنہٕ وارس مارس بہٕ پانہٕ برتر۔ مدنی، مدنہٕ وارس مارس بہٕ پانہٕ برتر۔ تس ابطحا نگارس مارس بہٕ پانہٕ برتر۔ دِلس ابطحا نِگارس مارس۔ چھُم لول چھوٚکمُت سیٖنس درٛامُت مےٚ دِل مدیٖنہٕ۔ چھُم لول چھوٚکمُت سیٖنس درٛامُت مےٚ دِل مدیٖنہٕ۔ تاج نبیا پروا تتھ شہارس مارس۔ بہٕ پانہٕ برتل کروان تتھ شہارس مارس۔ آسیا یہِ میون قسمت منظور کرے بخدمت۔ آسیا یہِ سون قسمت منظور کرے بخدمت۔ گارے مےٚ نوتوانس مارس۔ بہٕ پانہٕ بن گارے مےٚ نوتوانس مارس۔ مدنی مدن وارس مارس۔ کینٛہہ چھُم نہٕ سۭتۍ ڈٲلی دامن تہٕ دست خٲلی۔ کینٛہہ چھُم نہٕ سۭتۍ ڈٲلی ولہٕ دامن تہٕ دست خٲلی۔ ژھوٚر ما کرے مےٚ واپس مارٕ۔ بہٕ پانہٕ بر ژھوٚر ما کرے مےٚ واپس مارٕ۔ مدنی مدن وارس مارٕ۔ مدنی مدن وارس مارٕ۔ مشتاق اکھ غلاما ہتھ عرض و ہم سلاما۔ مشتاق اکھ پروردگار، سون نعت پرُن کر قبول۔ پروردگار، سون جمع گژھُن کر قبول۔ کریم خدایا، ماہِ رمضان دۄہن پٮ۪ٹھ سلامت۔ پروردگار، ماہِ رمضان نمازن دی قدر کرنُک توفیق۔ کریما، یتھ منٛز عبادت کرنُک توفیق۔ کریما، پنُن ذکرِ خیر کرنُک توفیق۔ کریما، قرآن مجید تلاوت کرنُک توفیق۔ پروردگار، نماز پرنُک توفیق۔ پروردگار، تراویح ہُنٛد اہتمام کرنُک توفیق۔ پروردگار، از کر دردن دادن شفا، از کر مرضدارن مرضن شفا، از کر قرضدارن قرضس ادا۔ کریم، یِمے عظمت وٲلۍ دۄہنی وسیلہٕ۔ کریم خدایا، یُس بیمار تس کر شفا۔ کریم، حاضر منٛز بیمار تس کر شفا۔ پروردگار، یِم زامُت تِمو منٛز بیمار تِمن کر شفا۔ یِم نہٕ زامُت تِمو منٛز بیمار تِمن کر شفا۔ پروردگار، یتھ گامس منٛز یُس بیمار تس کر شفا۔ أنٛدرٕ نیٚبرٕ یِم بیمار تِمن کر شفا۔ ناظریٖنو منٛز یِم بیمار تِمن کر شفا۔ کریم خدایا، یس حاجتس کر روا، یس مقاصدس کر روا، یس مطالبس کر روا۔ پروردگار، یس مقاصدس کر روا۔ پروردگار، یِم تہِ بیمار تِمن کر شفا۔ پروردگار، کم تام سون نظران، پروردگار، أمۍ بیمارس بخش شفا۔ کریم، شفای کاملہ کرُس عطا، شفای عاجلہ کرُس عطا، صحت تندرستی کرُس عطا۔ پروردگار، شفای عاجلہ کرُس عطا۔ کریم، آسمانی بلٲے نِش نجات، زمینی بلٲے نِش نجات، وارداتو نِش نجات، ایکسیڈنٹو نِش نجات، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات، کریم، غیلاتو نِش نجات، پروردگار، وارداتو نِش نجات، پروردگار، از مصیبتو نِش نجات، از غمو نِش نجات، از ہمو نِش نجات، از کر پریشانیو نِش رہا، از کر تمام مصیبتو منٛز رہا۔ کریم، بے اولادن صالح اولاد، بے اولادن نیک اولاد، کریم، بے اولادن نیک اولاد، یِمن بیٚنٮ۪ن اولاد سوٗزِ کریم، تِمن سوز اولاد۔ پروردگار، گاڑِ مالٮ۪ن سانہِ سامان، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری۔ کریم خدایا، سانٮ۪ن امواتن مغفرت، حاضرین امواتن مغفرت، یتھ مالکن امواتن مغفرت، امتان محمدس مغفرت۔ کریم، یِم زامُت، یِم زامُت تِمن کر مغفرت۔ کریم، کرم کوٚر تہٕ عالم جان، اسہِ کر دۄشوے عالم جان، اسہِ لیکھ دِلی زیبا ایمان۔ پروردگار، یِم جوان تُہنٛد عبادتن منٛز، یِم دوٗر و نزدیٖک بڑاے کریم، یِہِنٛدۍ حاجت کر روا۔ پروردگار، یِہِنٛدۍ مقاصد تہِ کر روا۔ اسہِ لیکھ دِلی زیبا ایمان، بدولا کن خلت ایمان، وباس نبی آخر الزمان۔ یا کلمہ معظم تھزِ نوا نوا، دل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز و مکرم، ذی عزت، قابل قدر حاضرین کرام، اللہ رب العزت کُن چھُ بے حد حمد و ثنا، ییٚمہِ رب کائنات اسہِ بیٚیہِ اکہِ لٹہِ یِمن ایام متبرکان منٛز تۄہہِ تہٕ مےٚ روبرو تہٕ ملاقات کرنُک توفیق کوٚر عطا۔ بیٚیہِ اکہِ لٹہِ دیُتُن اسہِ یتھ بقعہ عالیس اندر یِکوٹہٕ جمع سپدنُک توفیق۔ اللہ تبارک و تعالیٰ ہس کُن چھُ دعا، اللہ تعالیٰ تھٲیِن یہِ جمع گژھُن، ملاقات کرُن پننِس دربارس منٛز قبول۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود و سلام، درودٕچ بٲرِش کرون بہٕ لچھِ بٔدۍ ان گِنت تُہنٛدِس تہٕ میٲنِس تاجدارس پٮ۪ٹھ، تُہنٛدِس تہٕ میٲنِس غمخوارس پٮ۪ٹھ، احمد مجتبیٰ یعنی کہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یِہنٛدِ محبت، یِہنٛدِ لولہٕ، یِہنٛدِ شوقہٕ أسۍ ییٚتٮ۪ن جمع سپدٕنۍ۔ عزیزم، تۄہہِ آسہِ معلوم کہِ آز چھُ ماہِ رمضان مبارکُک دوٚیِم جمعہ، 13 رمضان 1443 ہجری۔ اللہ تعالیٰ ہس کُن کرو یِہوٚے دعا، اللہ تعالیٰ کٔرِنۍ اَسہِ ماہِ رمضان مبارک کِس فیضس، برکتس، اَمہِ کِس ثوابس امیدوار۔ چونکہ آز چھِ تِم ایام چلان، تۄہہِ آسہِ معلومٕے، آز چھِ مغفرتٕکۍ دۄہ چلان۔ آز چھُ رۄب دپان، ؤلِو، مغفرت کرو تُہنٛدٮ۪ن گۄناہن، تُہنٛدۍ سہو، تُہنٛدۍ خطا، تُہنٛز لغزش، یِم سٲری کرِ معاف ذات ذوالجلال حضرت اللہ۔ مگر انسانس چھِ کوٗشش کرٕنۍ، أمِس انسانس چھُ رۄب سٕنٛدِ دربار یُن۔ اگر یہِ انسان ماہِ رمضانس روٗد بے قدری کرن والیو منٛز، قدر روٗد نہٕ کران کینٛہہ، نماز روٗد نہٕ پران کینٛہہ، ماہِ رمضان چٮ۪ن روزن روٗد نہٕ اہتمام کران کینٛہہ، تمہِ پتہٕ تہِ تھایہِ یقین، دپہِ، مےٚ کرِ مغفرت ذات ذوالجلال حضرت اللہ۔ أمِس شخصس متعلق ہٮ۪کہٕ بہٕ یُتُے ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ أمِس گارنٹی دِتھ تٔمِس کیٛاہ ہیٚکہِ نہٕ رۄب معاف کٔرِتھ۔ مگر یہِ سۭتۍ سۭتۍ گژھِ یہِ تہِ بوٗزِتھ کہِ یتھ کتھِ پٮ۪ٹھ، یتھ عملہِ پٮ۪ٹھ، یتھ کامہِ پٮ۪ٹھ ناراض گژھِ خۄدا تہٕ خۄداے سُنٛد رسوٗل، اور أتھۍ حالتس منٛز یی أمِس موت، یہِ کرِ ییٚمہِ دُنیا أتھۍ حالتس منٛز انتقال۔ أمِس آسہِ نہٕ کانٛہہ سُہ دُنیاہُک طاقتھا، کانٛہہ سۄ دُنیہٕچ جایدادا، کانٛہہ سۄ دُنیہٕچ دولتھا، یُس أہنٛدٮ۪ن گۄناہن اَمہِ پتہٕ مغفرت کرِ۔ اوے موٗجوٗب چھُ انسانس یہِ ضروٗری سونٛچُن، خیال تہٕ گُمان تہٕ یقین تھاوُن، پانا صُبحن چھُ وُنہِ یِنَے، مےٚ پزِ صُبحن یِنہٕ برٛونٛہہ یہِ مےٚ وُنکٮ۪ن وقت چھُ چلان، أتھۍ وقتس قدر کرٕنۍ۔ تۄہہِ آسہِ معلومٕے کہِ 10 رمضان مبارک اوس ام المومنین سیدتنا خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سُنٛد یوم وصال مبارک۔ لیکن أتھۍ سۭتۍ متعلق کرہو کتھ، مگر بہٕ اوسُس تۄہہِ سۭتۍ گفتگو کران ماہِ رمضانس قدر کران۔ کیازِ موضوع اڑلیوک ترٛاوُن پتہٕ بیٚیِس موضوعس تھپھ دِنۍ، یہِ چھُنہٕ گژھان ٹھیٖک۔ انشاءاللہ اتھ پٮ۪ٹھ تہِ کرو کتھ۔ کیازِ حق چھُ، حق چھُ۔ ماجن ذکر چھُ ضروٗری کرُن، تذکر چھُ ضروٗری کرُن، نتہٕ گژھو مجرم در دربارِ سیدتنا خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ کیٛاہ ہٮ۪کو أمۍ سٕنٛز شان بیان کٔرِتھ، أمۍ سٕنٛز فضیلت بیان کٔرِتھ؟ حضورو فرموو صلی اللہ علیہ وسلمو، فرمووُکھ، یُس مےٚ خدیجہ گرٕ واجِنۍ ٲس، یِژھ ہِش میلے نہٕ پتہٕ کٕہٕنۍ تہِ گرٕ واجِنۍ۔ یُس مےٚ یہِ گرٕ واجِنۍ۔ حضرت ابراہیم علیہ الصلوۃ والسلامس بغٲر یِم تہِ حضورن ہٕنٛدۍ اولاد ٲسۍ، تِم ٲسۍ سٲری بطنِ مبارکہٕ پٮ۪ٹھ حضرت سیدتنا خدیجۃ الکبریٰ رضی اللہ عنہا۔ یِم ٲسۍ سٲری۔ یِم سورُے مال، جان، سورُے جائیداد، عٲش، آرام، شہرت، عزت قربان کوٚر در راہِ ذات محمد صلی اللہ علیہ وسلم۔ الغرض، اَسہِ چھُ گۄڈٕ تھوڑا اتھ لایق پنُن پان بناوُن۔ اما اگر أسۍ بوزو خدیجہ رضی اللہ تعالیٰ عنہا سٕنٛز شان، کیٛاہ أسۍ چھا اتھ لایق؟ أسۍ بوزہاو یہِ؟ بوزنس قٲبِل تہِ چھا أسۍ؟ امہِ پتہٕ اوس عمل کرنس دوٗر کی بات۔ الغرض، انسانس چھُ ماہِ رمضان پیغام دِوان کیٛاہ تام۔ یہِ چھُ اَسہِ ضروٗری سمجھُن۔ لیکن امہِ برٛونٛہہ ییٚلہِ أسۍ انسان اتھ ماہِ رمضانس قدردان بنہِ، رۄب چھُ دپان، "لعلکم تتقون"، ژےٚ کری تقوہُک لباس عطا ذات ذوالجلال حضرت ماہِ رمضان، شب قدر، شب برات، شب معراج، یِم تہِ پروردگارن أمِس بندس چھِ دۄہ کٔرمٕتۍ عطا، رٮ۪تھ کٔرمٕتۍ عطا، یِم کَمہِ موٗجوٗب چھِ أمِس بندس کٔرمٕتۍ عطا؟ تاکہ اگر ژےٚ کُنہِ ساتہٕ غلطی گژھی، کوتاہی گژھی، یِمن منٛز مٔنٛگزِ۔ یِمن منٛز چھے پروردگار سٕنٛز رحمت آسان وسیع، پُکاران آسان۔ یِمن دۄہن تہٕ یِمن رٮ۪تن منٛز کری مغفرت تمامن گۄناہن ذات ذوالجلال حضرت۔ بہٕ چھُ مقصد یُتُے، یہِ میون بندٕ گژھِ نہٕ یور یُن نابکار بٔنِتھ، یہِ گژھِ نہٕ ناکامیاب یور بٔنِتھ یُن، بلکہِ یہِ گژھِ کامیاب بٔنِتھ یُن۔ رٕژ کتھ تھاوٕ بہٕ تُہنٛدِس خدمتس منٛز، غالباً مشکات شریف کہِ حوالہٕ۔ فرماوان حضرت ابو ہریرہ رضی اللہ عنہ، بڑ بڑ رضی اللہ۔ فرماوان حضور علیہ الصلوۃ والسلام کوٚر صحابہ کبارن برونٛہہ کُن خطاب۔ فرمونکھ، صحابو، ییٚمہِ ساتہٕ قیامت برپا گژھِ، پروردگار دَپہِ أکِس شخصس، نیر گژھ جہنمس کُن۔ کیٛاہ گژھٮ۪س؟ فرشتن وَنہِ، دَپٮ۪کھ، او میانیو فرشتو، نِیِو یہِ میون بندٕ کوٚت؟ یہِ نِیِن جہنمس، جنتس، جہنمس کُن۔ فرمان، ییٚلہِ أمِس بندس، رۄبہٕ سٕنٛدِس بندس، یِم فرشتہٕ نرِ تھپھ کرن، پکناوُن کوٚت؟ دپان، ییٚلہِ پکان پکان گژھان، پکان پکان گژھان، پکان پکان گژھان، جہنم کِس اتھ گٔلِس برونٛٹھ کنہِ تہٕ نزدیٖک واتان، فرماوان، یہِ بندٕ ترٛایہِ اُمید سان رۄب سٕنٛدِس دربارس کُن۔ یہِ ترٛایہِ رۄب سٕنٛدِس رویس کُن نظر۔ اُمید آسٮ۪س کتہِ؟ تۄہہِ چھُو نا بوٗزمُت، اگرے دُنیاہس منٛز میلی مغفرت تہٕ میلی، پتہٕ چھُے نہٕ کانٛہہ دُنیاہُک طاقتہ یُس ژےٚ مغفرت کری۔ پتہٕ چھُنہٕ کانٛہہ دُنیاہُک طاقتہ، کانٛہہ سُہ انسانا، کانٛہہ سُہ بادشاہ گُزریومُت یُس ییٚمہِ پتہٕ قبرِ منٛز نماز پرِ ہا۔ یہِ چھُ دارالعملس منٛزٕے ہٮ۪کان گُنجٲیش ٲسِتھ۔ یہِ چھُ ییٚتے ہٮ۪کان سپدِتھ، یہِ ہیٚکہِ نماز ادا کٔرِتھ، روزٕ تھٲوِتھ، پننٮ۪ن گۄناہن توبہٕ استغفار کٔرِتھ، پتہٕ ہیٚکہِ نہٕ کٔرِتھ۔ مگر تُہۍ وٕچھِو، رۄب کوٗتاہ کریٖم، رۄب کوٗتاہ مہربان أمِس پننِس بندس۔ یہ سمجھنا ہے۔ أمۍ سٕے بندس پروردگارس سۭتۍ چھُ اَسہِ پنُن رشتہٕ کرُن۔ امی رۄبن چھُ یہِ عظیٖم رٮ۪تھ اَسہِ عطا۔ یہِ چھُنہٕ فوت کرُن، یہِ چھُنہٕ غفلتس منٛز شکار کرُن، بلکہِ اَتھ چھُ قدر کرُن۔ فرماوان، ییٚلہِ انسان کیٛاہ ترٛاوِ وۄنۍ؟ اُمید سان۔ کوکُن نظر؟ پروردگار سٕنٛدِس دربارس منٛز، رۄب سٕنٛدِس رویس کُن، رۄب سٕنٛدِس عدالتس۔ دَپان چھُس، پروردگار، یہِ بندٕ کرِ آہ و زٲری۔ دَپٮ۪س، پروردگارا، ژےٚ دوٚپُتھ مےٚ، ژٕ گژھ جہنمس۔ ژےٚ بوزنووُتھ حُکُم، ژٕ گژھ جہنمس۔ مگر رۄبا، تۄہہِ پٮ۪ٹھ اوسُم نہٕ یہِ گُمان کینٛہہ۔ تۄہہِ متعلق اوسُم نہٕ یہِ خیال۔ تۄہہِ سۭتۍ اوسُم نہٕ یقیٖن کینٛہہ، تُہۍ کیٛاہ ؤنِو مےٚ، تُہۍ گٔژھِو کوٚت؟ نہ حظ، ییٚتہِ چھِ موج، اگر تٔمۍ سٕے وَنو، نہ سا چٲنِس نیٚچوِس چھُ دَزُن نارَس، تٔمِس گژھِ برداشت۔ ییٚتہِ نَے ماجہِ کوٚنٛڈ اَژُن نیٚچوِ سُنٛد برداشت چھُ گژھان۔ نارَس دَزُن گٔے دوٗر کی بات۔ ییٚلہِ نہٕ ماجہِ برداشت گژھِ، پروردگارا بوٗزمُت چھُم، ییٚتہِ ژٕ ماجہِ ہٕنٛدِ کھۄتہٕ ستو گُنہٕ شفیق تہٕ رفیق چھُ۔ تَتہِ کَتہِ گژھِ پروردگارَس برداشت کہِ میون بندٕ گژھِ گژھُن جہنمس؟ کیٛازِ چھِو پریشان؟ کیٛازِ چھِو غمگیٖن؟ وجہ یہی ہے کہ رب چھُ دپان، ؤلِو بہٕ کرو مغفرت، مگر ہم آنے کے لیے تیار ہی نہیں۔ دپان ییٚلہِ کُکُن ترٛایہِ نظر؟ رب سٕنٛدِس دربارس کُن۔ ربا، یہِ گُمان اوسُم نہٕ، یہِ خیال اوسُم نہٕ، یہِ یقیٖن اوسُم نہٕ۔ مےٚ اوس بوٗزمُت ژٕ چھُکھ غفار، مےٚ اوس بوٗزمُت ژٕ چھُکھ رحمان، ژٕ چھُکھ رحیٖم۔ دپان پروردگار دپان فرشتن، او میانیو فرشتو، یہِ میون بندٕ أنِن واپس۔ یہِ کتہِ؟ یہِ کتہِ؟ أمِس کیٛاہ حُکُم آمُت بوزناونہٕ؟ رب کیٛاہ دپان وۄنۍ؟ او میانیو فرشتو، یہِ أنِن واپس جہنمس نہٕ کینٛہہ، یہِ کٔرِن جنتس منٛز دٲخل۔ بڑِ بڑِ۔ یہِ کٔرِن کوٚت دٲخل؟ نہ حظ ربا، کیٛازِ؟ دوٚپُن، تُہُنٛد جملہٕ لوٚگ پسنٛد پروردگارس، یُس أمۍ دوٚپ، ربا، مےٚ اوس نہٕ ژےٚ پٮ۪ٹھ یہِ گُمان، ژٕ ترٛاوَکھ مےٚ جہنمس۔ ربس لوٚگ یہِ جملہٕ پسنٛد، أمِس چھُ مےٚ مُتعلق رُت گُمان، بلکہِ رب تہِ چھُ أمِس سۭتۍ رُت گُمان تھاوان، بلکہِ اس کو جہنم میں نہیں، بلکہ جنت میں داخل کرنا۔ صرف اتھ کتھِ پٮ۪ٹھ، اتھ کتھِ پٮ۪ٹھ، اتھ کتھِ پٮ۪ٹھ کہِ أمۍ تھوٚو رُت گُمان تُہنٛدِس رحمتس سۭتۍ، ذات ذوالجلال حضرت، توے دپان رب، لا تقنطوا من رحمة الله، میانہِ رحمت نِش مہ گٔژھِو نا اُمید۔ توے چھُ ربن کٔرمٕتۍ یِم دۄہ اَسہِ عطا، یِم مغفرتٕکۍ دۄہ چھِ، یِمن منٛز پروردگار مغفرت چھُ کران۔ الغرض وۄنۍ کیٛاہ چھُ بنُن ماہِ رمضانس؟ علماء کرام چھِ کتابن منٛز اکھ واقعہ درج کران۔ فرماوان، اکہِ ساتہٕ ٲسۍ مٲلۍ پوٚتھٕر زٕ، یِم ٲسۍ دۄنوَے اَن پڑھ۔ تعلیٖمہ وٲلیٖمہ ٲسٕکھ نہٕ حٲصِلہ کٔرمٕژ۔ وۄنۍ ما چھُ برداشت گژھان مٲلِس پنُن نیٚچوٗ یہِ پرناوِ أمِس قرآن؟ وۄنۍ ما چھُ برداشت أمِس گژھان أمِس مٲلِس پنٕنۍ یہِ کوٗر یہِ پرناوِ أمِس قرآن؟ یہِ دِیہِ ہا أمِس رٕژ تربیت۔ چھُنہٕ ووٚتھمُت؟ فرماوان ییٚلہِ مٲلۍ پوٚتھٕر زٕ دۄنوَے چھِ اَن پڑھ، یِم درٛاے أکِس سفرس۔ پکان پکان ییٚلہِ گٔے، وٲتۍ أکِس تتھ مٲدانس منٛز، ییٚتہِ نہٕ کانٛہہ گرٕ وولا نظرِ چھُ گژھان، انسانا نظرِ چھُ گژھان۔ فرماوان مٲلِس گٔے اچانک حالت خراب، مٲلۍ کوٚر انتقال۔ مٲلۍ کوٚر، ییٚلہِ مٲلۍ کوٚر انتقال، فرماوان چھُنہ نیٚچوِس پنُن جناز، وۄنۍ چھُنہ نیٚچوِس والُن کفن، وۄنۍ چھُنہ نیٚچوِس دیُن غسل، مگر نہ چھُ نیٚچوِس غسل تگان، نہ چھُ نیٚچوِس جناز تگان، نہ چھُ نیٚچوِس کفن تگان۔ کیازِ اَن پَڑھ چھُنہ تھوٚمُت، دیٖنٕچ تعلیٖم ما چھَنہ دِژمٕژ، زانٛہہ ما چھُ أمِس پننہِ نیٚچوِس ووٚنمُت، تَلہٕ سا میٛانہِ گوٚبرا، ژٕ ساران چھُکھ وۄتھان، اَتے چھُکھ ٹیوٗشن خٲطرٕ گژھان، ژٔنہِ دۄہ چھُکھ زالان، ٹیوٗشن پرنہٕ خٲطرٕ چھُکھ گژھان، تَلہٕ سا ژٕ کیٛازِ چھُکھ نہٕ مولوی صٲبَس نِش علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ گژھان، درسگاہَس منٛز علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ گژھان، باقٕے باقٕے یِم تہِ دیٖنٕکۍ ضروٗریات، یِم تہِ عملٕکۍ ضروٗریات، دیٖنٕکۍ مسٲیِل چھِ، تِم کیٛازِ چھُکھ نہٕ ہیٚچھان؟ یہِ چھُنہٕ مول أمِس پننِس نیٚچوِس وننہٕ خٲطرٕ تیار گژھان کینٛہہ۔ دپان، یہِ نیٚچوٗ گوٚو وۄنۍ پریشان، بہٕ کیٛاہ کرٕ وۄنۍ؟ نہ تگٮ۪م مٲلِس دیُن غسل، نہ تگٮ۪م مٲلِس والُن کفن، نہ تگٮ۪م جناز والُن۔ سمجھُن چھُ۔ حضورو کوٚر اختیار۔ صحابی آو، نبی صلی اللہ علیہ وسلم نازل حضور فرموو، ژٕ چھُکھ مرن وول، مگر قبل المغرب، مغرب برونٛہہ۔ ٹاٹھۍ نبی، وۄنۍ کیٛازِ گژھِ مےٚ یتھ مختصر وقتس منٛز بہتر یۄس بہٕ عمل کرٕ ہا، یۄس مےٚ بکار یی در دربارِ ذات ذوالجلال حضرت۔ اچھا، توجہ مےٚ کُن، سمجھ چھا کتھ تران؟ آ، مےٚ ووٚن، بہٕ کۄس عملہ کرٕ تِژھ، یۄس مےٚ رۄب سٕنٛدِ دربار بکار یی۔ بہٕ نماز پرا، بہٕ حج کرا، بہٕ زکوٰۃ دِما، بہٕ قرآن مجیدٕچ تعلیٖم کرا، بہٕ کیٛاہ کرٕ؟ حضورو فرمووُس، او صحابی، یتھ وقتس اندر روز علمِ دیٖن ہیٚچھان۔ نماز نہٕ، روزٕ نہٕ، زکوٰۃ نہٕ، ژٕ روز یتھ پہرس علمِ دیٖن ہیٚچھان، یعنی علمِ دیٖن ہیٚچھنَس چھِ واریاہ فضیلت، واریاہ اہمیت، یۄس بیان کٔر پانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، فرموو، من خرج طلب العلم فهو في سبيل الله حتى يرجع۔ فرموو، یُس علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ گرِ چھُ قدم تراوان۔ کیٛاہ؟ علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ، ہیٚچھنہٕ خٲطرٕ، درسگاہس منٛز گژھنہٕ خٲطرٕ، قرآن مجیدٕچ تعلیٖم پرنہٕ خٲطرٕ گرِ چھُ قدم تراوان نٮ۪بر۔ کمہِ موٗجوٗب؟ بڑِ ؤنِو سٲری، علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ۔ فرموو حضوٗرو، فهو في سبيل الله۔ دوٚپُن، یہِ چھُ آسان، ییٚلہِ قدم چھُ گرِ نٮ۪بر تراوان، ییٖتِس کالس یہِ واپس چھُ گرٕ یِوان، ییٖتِس کالس چھُ آسان جہاد فی سبیل اللہس منٛز۔ چھُ آسان اتھ وقتس منٛز رۄب سٕنٛدِ وتہِ منٛز جہاد کران۔ کیٛازِ علمِ دیٖن اگر أسۍ، اگر پننٮ۪ن بچن، پننٮ۪ن کورٮ۪ن یہِ تعلیٖم دِمو، نبی سٕنٛز سُنت ہیٚچھناوو، حضوٗرو کیٛاہ فرموو؟ فرمووُکھ، من تمسك عندك فساد أمة، من تمسك بسنتي عندك فساد أمتي فله أجر 100 شهيد۔ ہتا یُس میون اکھ سُنت زِندٕ کرِ، زیادٕ نہٕ کینٛہہ۔ وٕچھ نبی سُنٛد دربار، وٕچھ اسلام کیٛاہ دپان، وٕچھ قرآن کیٛاہ ہیٚچھناوان، اسلام کیٛاہ ہیٚچھناوان۔ حضور صلی اللہ علیہ وسلم فرماوان، دپان، یُس میون اکھ سُنت فساد کِس دورس منٛز میون اکھ سُنت، اتھ پٮ۪ٹھ کرِ عمل، اتھ پٮ۪ٹھ کرِ پابندی، حضورو فرموو، فله أجر 100 شهيد۔ فرموو، أمِس عمل کرن وٲلِس چھُ پروردگار 100 مقبول شہیدن ہُنٛد ثواب کران عطا۔ کٔژن مقبول شہیدن ہُنٛد؟ یہِ نہٕ کینٛہہ، بہٕ درٛاس، بہٕ درٛاس۔ حضوٗرو فرموو صلی اللہ علیہ وسلمو، چھُ پتہٕ موضوع حض زیٹھان الغرض۔ حضوٗرو فرموو، ژور شخص آسن تِم، یِم بغیر حساب کتاب کتھ گژھن جنتس منٛز دٲخل۔ تِمو منٛز اکھ آسہِ شہیٖد۔ مگر یہِ تہِ فرموو، گۄڈٕ آسن تِمے یِم جہنمس گژھن۔ گۄڈے آسن تِم تہِ ژور شخص یِم کوٚت گژھن؟ جنتس تہِ، اور یِمے گژھن جہنمس تہِ۔ تِمو منٛز چھُ شہیٖد تہِ، یُس جنتس گژھِ، تِمو منٛز چھُ شہیٖد تہِ، یُس جہنمس گژھِ۔ جنتس کِتھ کٲٹھۍ گژھِ، جہنمس کِتھ کٲٹھۍ گژھِ؟ حضور پروردگار سٕنٛدِ دربار ییٚلہِ کھڑا یی کرنہٕ، أمِس یی دپنہٕ، رۄب، وَن سا میٲنِس دربارس منٛز کیٛاہ اوٚنُتھ؟ وَنس، رۄبا، ساروی کھۄتہٕ چھُ اِنسانس پسنٛد آسان زُو، سُہ کوٚرُم چانہِ وتہِ منٛز قربان۔ فرشتہٕ دَپس، پروردگارا، أمۍ اِنسانن ووٚنُے، أمۍ شخصن ووٚنُے پوٚز۔ أمۍ دیُتُے زُو رضایہِ چانہِ۔ بس أمِس اوس مقصد، مےٚ گوٚژھ خۄدا رٲضۍ۔ پتہٕ ییٚلہِ أمِس، یُس وۄنۍ جہنمس گژھِ، ییٚلہِ أمِس یی وننہٕ، ژےٚ اوٚنُتھ میٲنِس دربارس منٛز؟ رۄبا، مےٚ اوس زُو، یہِ کوٚرُم چانہِ وتہِ منٛز قربان۔ یہِ چھُ ٹوٹھ آسان۔ دپان فرشتہٕ وسان، دوٚپنس، رۄبا، أمۍ ووٚنُے اَپُز، أمۍ ووٚنُے نہٕ پوٚز۔ کیٛازِ؟ أمۍ کوٚرُے یِمن جہاد، یہِ اوس دَپان، مےٚ گژھن وَنٕنۍ فلٲنی۔ یہِ اوس دَپان، مےٚ گژھن وَنٕنۍ فِستٲنی ناو۔ مےٚ گژھن وَنٕنۍ، یہِ چھُ کوٗتاہ بہادُر۔ یہِ گژھن وَنُن، مےٚ کوٚر ہُہ چیٖز، مےٚ کوٚر یہِ چیٖز۔ چانہِ رضا خٲطرٕ کوٚرُن نہٕ۔ دَپ، یہِ درٛاو، یہِ چھُ پروردگار سٕنٛدِ دستِ قدرت منٛز قبوٗل تھیا۔ مگر حضور فرموو کہِ سُنتن پٮ۪ٹھ عمل کرن وٲلۍ چھُ پروردگار عبداً مقبول۔ یہِ نہٕ کینٛہہ یِم غٲر مقبول، مقبول شہیدن ثواب کرن عطا۔ تیٚلہِ ؤنِو سٲری، دَپُس تیٚلہِ سُن۔